আসসালামু আলাইকুম। বাছ রোজন চাওগাম যোজন ইয়াত পেট 8 কিলোমিটার দূর ছু সপাট টাংপোর পেট 8 কিলোমিটার দূর চাওগাম নো তাকলিফ এই জামানাস মন সান 2014 জুন খুদ বু ইয়ত ওমত নো তাকলিফ তামি বাবজুদ আজ বু ইয়োর তা মাকর ইয়েতে পান্নে তরফ গুজারিশ যমন হযরাতন مے کور درخواست کہ بہ حض گھس گھن ٹھیک ان شاء اللہ الرحمٰن بہ گوس پہ ٹھیک ڈائن دہن من دش 14 جون ووت یوت ڈائن دہن من گوس بہ ٹھیک پہ وار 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 آست آست یل کہ زن بہ علی جان رجیکٹ کورمت واپس کورمت تو تمہ تکلیف من کورس بہ خدا ون کریم یت کہ برکت آزاد پہ گھن دہا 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 وار وار سندور مے ٹھیک پاٹھ بہ گوس کریکٹ انشاء اللہ الرحمٰن یمن ستن حضرات ہند وسالت ست پہ کر مے کوشش یہ سوانہ حیات بوزن یہ سوانہ حیات سمجھن پہ یل مے سمجھ یہ سوانہ حیات کیا تشریف اونمت یور سن ہجری 777 8 کنہٹ کس دورس من رحلت کرم بیمو یوت واتت کرم ترے کامہ اخم کرم یم سات یمو تشریف یوت اون 777 من پانچ شیتن ورین اسم یت اکن یکن پکان ٹکان کھوان کھوان تو لذتدار چیز یمو ترک کورمت یمو حضراتو کیا یمن اس عبادت یوت ضرورت یمو لذتدار چیز ترک کورمت تر زمانس من اسم کھوان کریس تو ہند پاکن پاکن یم سات ہن یم کریست ہن پاکناون جناب حضرت سید صالح سمنانی یو زن جٹ برادر یمن ستن حضراتن یتن چھو یمس یہ سفید روگن ات آستان علیس کرت چھو ونکنس سفید روگن وول یہ گو جٹ برادر یمن ستن حضراتن یم چھ سات حضرات یت حض تشریف تھیت اخری آرام یمن یت تھسی یم سات یم کلس برونٹ کن جناب سید صالح سمنانی رحمت اللہ علیہ تو پتہ کنین دن پہ کترو پتل تاوان تو کریست ہن پاکناون سی چرت کھوان یس یہ دہی رچھانا یت چلس بر اسمان کھسان لام بادشاہ اس در قریب دیوسر سہ کوٹ بسان لامڑ بال اس تتن اس لام بادشاہی لام بادشاہ دو پنس فوجس دپنس تھی گھو سا یت سر زمینس پہ کم دہ تلمت اتہ یت نا کان غنیم آمت جنگ کرنے خاطر تو بہت بہت بے خبر تھی یو ات وچت یہ کس اگر میون قبضہ یت یت پہ یتس ایریا یہ کن تل ات دہا وہا یہ کس ات ڈیرا لگت بہت کورن فوجس حکم پن فوج سوزن یور کی نفر آئی پنچہ آوا ہت آوا زہ ہت آیا تو کورک یمس یتنس ڈیرا اند اند تو بن حس دپ ہس ٹھک روزان ٹے کیا ملک ٹے کت ٹھک روزان ٹے کس ملک ٹے کس شہر ٹے کس کاربار دپن ملک چم عرب شہر چم سبنان بہ آس یوت مے لوک پڑھنا کلمہ کینچن کھوت خشم کینچن جوانن گئی تھود وچت یمو ہوت کنین ہند بچھاڑ کرن تمہ پت کر کاما یسا کنیلے مے بون کن امس گو پاسی بون یمس اکس کن تلن آئی ام کریاو کاش نڑ پات کن تمس گئی نڑ پات کن روزت یہ حال ہت وات امس لام بادشاہ تات لامڑ بالس پہ سہ پن فوج وی کت پہ نیمو کت پہ وتم توت یم نفر ار روزائے یمن کنہ ہند ابشا ہیتو کرن کی تم نفرو نیم دکہ دی دی کھکھری پکھری تو واتن ایک توت تات ونک لامن دپن یمن کیا حال گو دپن تات نفر بہت نوت سو تھود نوت سو کی نوس تمس کان سامان نوس تمس چھپن نوس تمس تلوار نوس تمس مکز نوس تمس کن تہ قسم کا سامان صرف اس تم سند نظر مبارک بر زمین دزانو اس بہت بر زمین اس تم سند نظر مبارک تمہ سات پہ یمو یہ کنہ ہند بچھاڑ ہوت کرن تم تر نظر پہ بر آسمان تو یمن گئی یہ حالات دپن اچھا صبح گھو تمس پرژھو تا چون مقصد مدا کیا صبح پتہ لام بادشاہ کی فوجن ہن سی کی رات چو اریو من سم ار روزائے یمن مداخل کریو کی لڑائی ہند تمو مز کی نفر ست باقی نفر تھی ست یت وون مینس بادشاہ جناب سید صالح سمنانی دپنس چون مقصد کیا حض ٹے کم چی ٹے کس حض ملک چھ ٹے کس حض شہر چھ دپنس ملک عرب شہر سمنان مے لوک کلمہ پڑھنا دپنس پڑھو کلمہ
مگر ہُمَن ہٕنٛز حالات کیٛاہ روزِ یِم تِم بٮ۪مار گٔے دوٚپنَکھ مےٚ چھُ یَتھ جوے پَتھ کُنَتھ تَتٮ۪ن نِیِو آبہٕ ڈَبہٕ ہنا تِمَن گژھِ ترٛیش قطرہ ترٛاوُن یِمَن شاہ کھَسان آسہِ تِم وۄتھن بیٚیہِ کَرن تُہُنٛد کاربار اَمہِ مٔزیٖد اوس یَتھ ایریاہَس تَمہِ ساتُک ناو ییٚتٮ۪ن وٕنۍکٮ۪ن یِم مَدفوٗن چھِ جِنابِ حضرت سید صالح سِمنٲنی ییٚتٮ۪ن یِم سَتھ حضرات وٕنۍکٮ۪ن مَدفوٗن چھُ یَتھ ایریاہَس اوس ناو تَمہِ ساتُک ناو گاوَر اَتھ گاوَر گامَس منٛز ٲسۍ زٕ قوم بَسان اَکھ قوم اوس ٹھاکر بیٛاکھ قوم اوس راٹھور دۄشوَے کٔرِکھ مٔہ ٹھاکرَن منٛز ییٚمۍ گۄڈٕ کٔلمہٕ پوٚر تٔمِس کوٚرُکھ ناو فیروز احمد فیروز احمدن کوٚر نِکاح تٔمِس آیہِ ژور نیٚچی ژورَن نیٚچوٮ۪ن ہُنٛد چھُ وٕنکٮ۪س ٹھوٗکر تَیار گٔمٕتۍ 250 گَرٕ یَتھ زَن سۄپَت ٹنٛگپورا وَنان ٹنٛگپورِ چھِ تِم بَسان ٹھوٗکر باقٕے چھُ سۄپٹُک کھسُر حظ اوسمُت مطلب یِم ٲسۍ راٹھور اکھ قوم تہٕ سۄپَت چھُ بَسان زیادٕ پَہن اَکثریت تَتہِ رٲترن ہُنٛد یِم زَن راٹھور بَنے راٹھور یِم ٲسۍ تِم بَنے رٲتھر تہٕ زیرِ زَبرِ ہِنٛزٕے یوت چھِ فرق راٹھور یعنی رٲتھر تہٕ بَنے رٲتھر تِم اَتہِ پٮ۪ٹھ کٔرٕکھ کٲم ییٚلہِ یِم زٕ قوم مُسلمان کٔرِکھ پَتہٕ چھِ یِم کَنہِ جورا چوٗلہٕ لوگمُت ییٚتھنَس بِلکُل وۄنۍ چھِ کَژرو پٔتلا تھاوان أتھۍ پٮ۪ٹھ پَتہٕ چھِ کران کرٛیس تہٕ ہن ؤترٕ آز چھُنہٕ یَتھ آبا وابا کِہیٖنۍ یُس ییٚتہِ أنٛدرٕ خٲلی نَتہٕ چھِ اَتھ آسان آب واریاہ مَزٕ چھِ خٲلی آب چھِ کُلِس تال نیران آبَس تُہۍ ہیٚکِو وٕچھِتھ اللہ تعالیٰ سُنٛد کرٛشما آسان وٕچھِو سا یَتھ تَل چھِ آسان آب نیران پانَے کُلۍ تَل